In the name of Allah. یہِ کیٛاہ سا گوٚو، آز کیٛاہ سا چھُ ٹاپِک اَسہِ؟ Longer and shorter. Subject math, class first, subject math, longer and shorter. Longer کیٛاہ گوٚو تہٕ شارٹر کیٛاہ؟ لانگر حظ گوٚو زیوٗٹھ، شارٹر گوٚو ژھوٚٹ۔ یعنی اَتھ منٛز اگر أسۍ میجرمٮ۪نٛٹ کَرو، لانگر کُس چھُ، شارٹر کُس چھُ، یَتھ چھُ اَسہِ وَنان گۄڈٕنیُکُے کوسچن، یعنی لانگر، یہِ ہسا گوٚو شارٹر، یہِ گوٚو لانگر۔ شارٹر گوٚو ژھوٚٹ، لانگر گوٚو بوٚڑ۔ یعنی یہِ چھُ، اگر پٮ۪نسل زٕ چھِ، یِمو منٛز کُس چھُ ژھوٚٹ؟ ژھوٚٹ چھُ یہِ، بوٚڑ چھُ لانگر، ہسا چھُ لانگر یہِ۔ لانگر تہٕ شارٹر چھُ تھاوُن یاد ذہنَس منٛز۔ یِتھَے پٲٹھۍ چھُ شارٹر تہٕ لانگر۔ یَتھ منٛز چھُ کُس ہیر چھُ زیٖٹھ، کُس چھُ ژھوٚٹ۔ یعنی کٲشِر پٲٹھۍ چھُ تھاوُن یہِ یاد۔ یعنی ٹِک the, وۄنۍ چھُ کَرُن کوسچن، ٹِک the longer. یعنی یَتھ منٛز چھُ لانگرُک مطلب گوٚو بوٚڑ کُس چھُ یَتھ منٛز، زیوٗٹھ کُس چھُ۔ ٹِک the longer, لانگرَس منٛز چھُ اَسہِ ٹِک دیُن، سُہ چھُ یَتھ ڈَبَس منٛز بَنٲیِتھ، یَتھ سۭتۍ دِمو ٹِک، یہِ ہسا گوٚو لانگر۔ پَتہٕ چھِ دَپان یِتھَے پٲٹھۍ چھُ ٹِک the longer, یَتھ چھِ زٕ حِصہٕ، زٕ پارٹ، یَتھ منٛز چھا یہِ لانگر کِنہٕ یہِ لانگر؟ لانگر ہسا چھُ یہِ برٛش، یہِ ہسا چھُ لانگر۔ یِتھَے پٲٹھۍ چھُ ٹِک the shorter, ییٚتہِ چھُ ژھوٚٹِس دیُن ٹِک، ژھوٚٹ ہسا، ژھوٚٹ رٔسی ہسا چھُ، رَز ہسا چھُ یہِ۔ ٹِک the shorter, shorter, یَتھ منٛز چھُ شارٹرَس منٛز دیُن ٹِک، شارٹر کُس چھُ، ژھوٚٹ کُس چھُ، ساروِیو کھۄتہٕ یہِ ہسا چھُ ژھوٚٹ، اَتھ پٮ۪ٹھ ٹِک۔ یِتھَے پٲٹھۍ چھُ یورٕ کَنۍ لانگر اینڈ شارٹر بیٚیہِ، یعنی یَتھ منٛز چھُ لانگیسٹ، وۄنۍ چھِ ترٛےٚ بِہِتھ، یِم ترٛےٚ پارٹس چھِ، ترٛےٚ حِصہٕ چھِ دِتھ، یعنی لانگ، یِمو منٛز کُس چھُ ساروِیو کھۄتہٕ لانگیسٹ؟ لانگیسٹ ہسا چھُ ساروِیو کھۄتہٕ زیوٗٹھ، یا شارٹیسٹ، یا ساروِیو کھۄتہٕ ژھوٚٹ۔ یعنی ٹِک the longest, یَتھ منٛز کُس چھُ لانگیسٹ؟ یِمو ترٛیٚیو منٛز کُس چھُ ساروِیو بوٚڑ؟ یعنی یہِ ہسا چھُ لانگیسٹ، یہِ ہسا چھُ بوٚڑ۔ یِتھَے پٲٹھۍ چھُ ٹِک the longest پٮ۪ٹھ دِتھ، لانگیسٹ کُس چھُ؟ لانگیسٹ چھُ یہِ۔ یِتھَے ٹِک the shortest, یَتھ منٛز کُس چھُ ژھوٚٹ؟ ژھوٚٹ ہسا چھُ ساروِیو کھۄتہٕ ژھوٚٹ یہِ کہِ یہِ۔ یِتھَے پٲٹھۍ گوٚو taller and shorter, taller and shorter۔ Taller گوٚو زیوٗٹھ، ییٚمِس چھِ زیٖٹھ گردن، یہِ ہسا چھُ زیوٗٹھ، بیٛاکھ گوٚو شارٹر، یہِ ہسا چھُ ژھوٚٹ۔ یہِ چھُ زیوٗٹھ، ٹالر، یہِ چھُ زیوٗٹھ، یہِ چھُ ژھوٚٹ نفر۔ وۄنۍ چھِ دَپان ٹِک the taller, taller, taller یُس ہسا زیوٗٹھ چھُ، تَتھ چھُ سُہ ٹِک، یہِ ہسا چھُ ٹِک دیُن۔ ٹِک the taller, یہِ تہِ چھُ زیٖٹھ، یہِ چھُ زیٖٹھ، یہِ ہسا چھُ ٹالر، یہِ ہسا چھُ، یہِ چھُ زیوٗٹھ، یہِ ہسا چھُ دیُن ٹِک۔ ٹِک the shorter, یہِ ساروِیو کھۄتہٕ ژھوٚٹ کُس چھُ یَتھ منٛز؟ گوٚو یہِ ہسا گوٚو شارٹر۔ ٹِک the shorter, یہِ ہسا چھُ ژھوٚٹ۔